الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس کیٛاہ سا چھُ گوٚبرو؟ 6، سبجیکٹ چھُ کشمیری، ڈیٹ چھُ 21۔ ڈیٹ کیٛاہ سا چھُ گوٚبرو؟ 21۔ ٹاپک چھُ وۄلرٕکٮ۪ن سوالن ہٕنٛدۍ جواب۔ اَسہِ چھِ لیسن چوٗنٛکہِ پٔرمٕژ، تۄہہِ آسیو چتس تہٕ تُہۍ تھٲیِو خیال اوکُن، تۄہہِ چھو لیسن پٔرمٕژ۔ سوال نمبر 1، وۄلُر سر کوتاہ دوٗر سرینگرٕ پٮ۪ٹھ؟ وارٕ تھٲیزیو خیال، وۄلُر سر کوتاہ دوٗر چھُ سرینگرٕ پٮ۪ٹھ؟ جواب چھُ اَمیُک، یہِ سر چھُ سرینگرٕ کِس شُمال مشرقس منٛز الہٕ پلہٕ 45 کِلومیٖٹر دوٗر۔ سمجھ چھُوا یِوان؟ شاباش۔ سوال نمبر 2، کرٛالہٕ سنگرِ پٮ۪ٹھ کٔمۍ سٕنٛز زیارت چھے؟ تُہۍ ٲسِو تور واریاہ لٹہِ ایکسکرشن گٔمٕتۍ۔ اَمیُک جواب چھُ گوٚبرو، کرٛالہٕ سنگرِ پٮ۪ٹھ چھُ حضرت بابا شکور الدین ریشی رحمۃ اللہ علیہ سٕنٛز زیارت۔ ٹھیٖک چھا؟ شاباش۔ سوال نمبر 3، وۄلُر سرس منٛز کیٛاہ کیٛاہ چھُ وۄپدان؟ سمجھ چھُوا یِوان؟ پوٗرٕ پٲٹھۍ گژھِ ذہن تھاوُن اوکُن۔ وۄلُر سرس منٛز کیٛاہ کیٛاہ چھُ وۄپدان؟ جواب چھُ اَمیُک، وۄلرٕچ گاڈٕ چھِ سٲرسٕے کٔشیٖرِ منٛز مشہوٗر۔ تۄہہِ آسیو کھٮ۪مژٕ، تۄہہِ آسنو کھٮ۪مژٕ۔ تہٕ تِمن چھُ آسان ہمیشہِ کے لیے کرٛہُن چونٛٹھ کٔرِتھ۔ بُتھ وۄزُل، وۄزُل بُتھ کٔرِتھ آسان چھُ تِم، مگر تھوڑا کرٛہنسٕے رنٛگس پٮ۪ٹھ۔ تہٕ وۄلرٕچ گاڈٕ چھے سٲرسٕے کٔشیٖرِ منٛز مشہوٗر۔ تہٕ اَمہِ علاوٕ چھُ وۄلرَس منٛز نَدٕرۍ تہِ وۄپدان۔ سمجھ چھُوا یِوان؟ یہِ گژھِ صاف شفاف لیکھُن، بیٚیہِ گژھِ یاد کرُن، خۄدا کٔرِتھ۔